تۄہہِ پیٚنو پونٛسہٕ قرض کَرٕنۍ، مگر اِنجاے۔ وازوان کٔرِو کَم، یِمَن جایَن یِیِو تُہۍ وٕچھِو لیک کیٛاہ چھِ۔ تُہُنٛد بوے چھُ کَلہٕ، صُبحٲے ؤتھۍ 3 بَجہِ، 4 بَجہِ درٛاے گاندربل پٮ۪ٹھ، پَتہٕ وٲتۍ اننت ناگ، اننت ناگ پٮ۪ٹھ وٲتۍ أسۍ، پَتہٕ وٲتۍ أسۍ مورگن پاس، تَمہِ پَتہٕ چھِ یہِ پوٗنٛژِم لیک، ایلپاین لیک أزِچ۔ بیٚیہِ بَجے وٕنہِ 10۔ یَپٲرۍ وٕچھِو، یہِ گٔے بیٛاکھ لیک۔ یہِ چھِ ژوٗرِم یِوان، یہِ چھِ بٔڑ پَہَن، یہِ چھِ پوٗنٛژِم تہٕ یہِ تہِ چھِ تھوڑا بہت اَمہِ نِش لۄکٹٕے پَہَن۔ اَمہِ برٛونٛہہ چھُ ترٛیٚیِم، سُہ چھُ أہٕنٛدِ کھۄتہٕ لۄکٹٕے۔ تَمہِ برٛونٛہہ چھِ زٕ، تِم چھِ نہٕ آسنَس برابر تہٕ مگر چوٗنٛکہِ گلوبل وارمنگ چھِ۔ مگر اَکھ کَتھ چھِ، بوے تِہُنٛد چھُ کَلہٕ، اَسہِ چھُ اویس صٲب ہُہ ہیٚرِ کَنۍ سۭتۍ، یہِ تہِ چھُ کَلہٕ۔ صُبحٲے 3 بَجہِ وۄتھُن، کالہٕ 1 بَجہِ شۄنٛگُن۔ وۄنۍ کھٔژ نِندٕر، وۄنۍ کَرو أسۍ نِندرِ گھنٹہٕ اَکھ زٕ آز ییٚتی۔ وَننُک کَتھ چھَم یہِ، یوٗت تہٕ تیوٗت پننہِ یَتھ یُس یہِ چھُنہ تۄہہِ 20 ٹُو 30 وُہٕرۍ وٲنٛس، اَتھ منٛز کٔرِو ایٚکٕسپلور۔ کیٛازِ اَکہِ پھِرِ کوٚرہاو خانٛدر، چھُس بہٕ وٕچھان پَنُن حال، یِم بٔڑۍ مےٚ چھِ، یِمَن خانٛدر کوٚرُکھ، پیٚتٕر چھِ یا پیٚتٕر مام چھِ یا تَمہِ بغٲر چھِ یِم تہِ کَزٕنٕز چھِ، سیٚکنٛڈ کَزٕنٕز، تھٲرڈ کَزٕنٕز، یِم چھِنہٕ پَتہٕ ہٮ۪کان ریسپانسِبِلٹیو تَل نٮ۪بر نیٖرِتھ۔ ریسپانسِبِلٹی چھِ تہٕ تَوَے اگر تُہۍ وٕنہِ اَن میرِڈ چھِو، یَتھ أسۍ انگریزی پٲٹھۍ بیچلر چھِ وَنان، اِنجاے۔ تۄہہِ پیٚنو پونٛسہٕ قرض کَرٕنۍ، مگر اِنجاے۔ وازوان کٔرِو کَم، یِمَن جایَن یِیِو تُہۍ وٕچھِو لیک کیٛاہ چھِ۔